کرو دپان ییٚمہِ ساتہٕ حضرت ابراہیم علیٰ نبینا و علیہ السلامس خداوند کریمن 90 وٕہٕرۍ کوٚر فرزند عطا، حضرت اسماعیل علیہ السلام والسلام۔ اکھ صلوات۔ مگر دپان ییٚمہِ ساتہٕ خداوند کریمن کوٚرُس فرزند عطا، مگر اتھ سۭتۍ سۭتۍ ییٚمہِ ساتہٕ آسہِ کٲنٛسہِ یُس یہِ جوان آسہِ، صالح آسہِ، أمِس چھُ آسان امتحان تہِ اتھ سۭتۍ سۭتۍ۔ گۄڈٕنیتھٕے اوس حضرت ابراہیمن آلریڈی اکھ امتحان دیُتمُت، سُہ گوٚو سُہ امتحان ییٚمہِ ساتہٕ نمروٗدن لگوو نارس منٛز۔ پتہٕ آو نارس خداوند کریم سٕنٛدِ طرفہٕ یہِ حُکم کہِ تیوٗتاہ ٹھنڈ تہِ گٔژھۍزٮ۪ن کینٛہہ کہِ حضرت ابراہیم علیہ السلام والسلامس گژھِ پننہِ جایہِ سردی محسوٗس۔ اکھ صلوات۔ بیٛاکھ دُعا ییٚمہِ ساتہٕ أمِس قبوٗل گوٚو، خدایس کُن دوٚپنس، میانہِ خدایہِ، مےٚ سوزتن فرزند۔ پتہٕ سوزنس حضرت اسماعیل علیہ السلام والسلام۔ دپان 90 ؤری ٲس تمہِ ساتہٕ عمر مبارک حضرت ابراہیم علیٰ نبینا و علیہ السلام سٕنٛز۔ اکھ صلوات۔ چونکہ خواب کیٛاہ اوس حضرت ابراہیم علیہ السلام والسلام سٕنٛدِ خٲطرٕ؟ دپان ییٚمہِ ساتہٕ ترٛٮ۪ن دۄہن مسلسل لگاتار خواب چھِ وٕچھان کہِ پنُن فرزند کران اتھ کعبس قربان۔ مگر دپان أمۍ ووٚن پننِس أمِس لولہٕ گوٚبرس، دوٚپنس، اے میانہِ پترٕ، بہٕ ہا چھُس خواب وٕچھان، مگر خوابُک چھُس نہٕ بہٕ ہٮ۪کان ژےٚ نِش ؤنِتھ کینٛہہ، مگر بہٕ وَنے ژےٚ۔ دوٚپنس، میانہِ بابا، اگر ژےٚ خدایہِ سٕنٛدِ طرفہٕ یہِ امتحان چھی، ژٕ کر تی یہِ ژےٚ خداوند کریم سٕنٛدِ طرفہٕ چھی امتحان۔ اکھ صلوات۔ ادٕ دبہِ پننِس نوٗرِ دیٖدس کوٚرہم قبوٗل علامنے، بہٕ پانے سرہن کرے جُدا، تی حُکم کوٚرُم کردگارنے۔ مگر حضرت اسماعیل علیہ السلام والسلام کیٛاہ چھُس وَنان؟ دوٚپنس، بابو لٲزم چھم ترٛےٚ وصیت ژٔٹھی۔ سبیل اللہ انجام۔ صلوات۔ آ بابو لٲزم چھم ترٛےٚ وصیت ژٔٹھی۔ سبیل اللہ صلوات۔ اے بابا، اگر ژٕ مےٚ قربان تہِ کرکھ، مگر مےٚ چھِ پننہِ جایہِ تہِ کینٛہہ وصیت۔ کیازِ ییٚمِس قربان آسہِ گژھُن، أمِس چھِ آسان دِلس منٛز خواہش پننہِ جایہِ۔ دوٚپنس، ترٛےٚ وصیت چھِ مےٚ پننہِ جایہِ، یِمن دِ ژٕ انجام مےٚ۔ کیٛاہ کیٛاہ وصیت؟ اکھ مرُن میون سلام۔ آہ بابو، مرُن میون دٔدِ بٲزٮ۪ن، مرُن میون دوستان سلام۔ بظاہر حضرت اسماعیل علیٰ نبینا و علیہ کران پننِس بابس کُن یِم گُزٲرِشات، مگر آ بابو، مرُن میون صلوات۔ اکھ مرُن میون۔ سٮ۪ٹھاہ کرٛیوٗٹھ امتحان حضرت اسماعیل علیہ السلام والسلامس۔ اکھ مرُن میون دٮ۪دِ بٲزٮ۪ن، بیٚیہِ واتنٲوزٮ۪م لِلہ دوستن سلامو۔ آ بابو، اکھ مرُن میون۔ صلوات۔ ظٲہری طور اسماعیل علیہ السلام والسلامس پننِس بابس کُن یِم وصیت، مگر مصنفن اکھ نظر کران اتھ منظرس کُن، بیاکھ نظر کران اتھ کربلا کِس میدانس کُن۔ مےٚ گژھِ دِنۍ معٲفی، بالکل مسلہٕ۔ آ بابو، مرُن میون۔ کرٛیوٗٹھ مُشکِل چھُ میانہِ بابا مرُن میون۔ بظاہر ما آسہِ أمۍ مصنفن امہِ ساتہٕ کوٚرمُت اشارٕ تتھ کربلہٕ کِس میدانس کُن، ییٚتہِ حضرت ابراہیم سٕنٛدِ بدلہٕ اوس حضرت امام حسین علیہ السلام والسلام پننِس لولہٕ گوٚبُر علی اکبر علیہ السلام والسلامس پٲران۔ أمۍ سٕنٛدسٕے ناوس پٮ۪ٹھ ہٮ۪مو بیٚیہِ اکہِ پھِرِ۔ اکھ مرُن میون تہِ۔ بیٛاکھ آ بابا مرُن میون۔ اکھ مرُن میون دِدِ بٲزٮ۪ن، بیٚیہِ واتنٲوزٮ۪م لِلا دوستن سلام۔ و بیٚیہِ کۄس بیٛاکھ وصیت؟ آ بابا دست پایَن گنٛڈ کٔرزٮ۪م۔ آ بابا دست پایَن مگر أمِس ٲس دٮ۪د حضرت ہاجرہ علیہ السلام والسلام۔ مگر ییٚمہِ ساتہٕ تٔمۍ وُچھ حضرت ابراہیم، دوٚپنَس، "وَن حض، یہِ کوٚت چھُ نیُن یہِ فرزند؟" دوٚپنَس، "یہِ حض چھُ مےٚ نیُن قربان گاہ۔" دوٚپنَس، "مگر کیٛاہ کَرِ؟" دوٚپنَس، "امتحان چھُ خۄداے سٕنٛدِ طرفہٕ۔" دوٚپنَس، "مگر یہِ رز کَمہِ خٲطرٕ؟ اگرے ژٕ حضرت اسماعیل علیہ السلام والسلام چھُ نیُن اور، رز کَمہِ خٲطرٕ چھِ؟ یہِ شاخ کَمہِ خٲطرٕ چھِ؟" دوٚپنَس، مگر کیٛاہ چھُس وَنان یہِ حضرت ابراہیم علیہ السلام والسلام؟ دوٚپنَس، یُس حظ یہِ فریضہٕ چھُ مےٚ، یہِ دیُت مےٚ خۄداے سٕنٛدِ طرفہٕ، چھُ مےٚ یہِ انجام دیُن، مگر پنٕنۍ دٮ۪د کیٛاہ چھِ أمِس کران؟ دٮ۪د سرمُک لاگٮ۪س جامہٕ گنٛڈٮ۪س۔ دٮ۪د سرمہٕ لاگے۔ مگر کیازِ کہِ صاحبِ تاجی دارس چھِ وٲلدٕ سٕنٛدِس نسبتس سۭتۍ یہِ شب منسوب کوٚرمُت، أمِس چھِ آز أمۍ سٕنٛز برسی۔ مگر دپان ییٚمہِ ساتہٕ یِہوٚے جنابِ زہرا سلام اللہ علیہا، دپان بابس پتہٕ ڈاین رٮ۪تن ٲس زِندٕ، یِتھ کٔنۍ تۄہہِ بوٗزمُت چھُ۔ مگر دپان ییٚمہِ ساتہٕ بابن کوٚرُس وفات، پیغمبر صٲب رحمت للعالمین صلی اللہ علیہ وآلہ وسلمن، دپان امہِ پتہٕ پیٚیہِ مُصیبتن ہٕنٛدۍ پہاڑ جنابِ زہرا سلام اللہ علیہا۔ کِتھ پٲٹھۍ پیٚیہِ تِم پہاڑ؟ دپان ییٚمہِ ساتہٕ گۄڈٕنیتھٕے جنابِ زہرا ٲس گژھان پننِس بابس ودنہِ، سُہ کُل تہِ آو ژٹنہٕ۔ دپان اوس، ودان اوس دۄہس، دپان ٲسۍ، "نسا راتس وات ژٕ۔" دپان ییٚمہِ ساتہٕ یُتُے یوت نہٕ کِہیٖنۍ، دپان خیبر کُشا ابوالحسن علیہ السلام والسلام کوٚڑُکھ رز کٔڑِتھ۔ مگر دپان ییٚمہِ ساتہٕ جنابِ زہران ووٚنُکھ، دوٚپنکھ، "بہٕ کرو پنُن موے پریشان، یہِ دُنیا گژھِ فنا تہٕ برباد۔" مگر دپان ییٚمہِ ساتہٕ یِمو ظٲلمو جنابِ زہراہس برس گوٚنٛڈ نار، امہِ ساتہٕ کیٛاہ گوٚو؟ ضربہٕ برٲگۍ چھۄکھ لادٕ گٔیہِ پھٔٹمٕژ۔ گوٚو مدینس۔ ضربہٕ برٲگۍ چھۄکھ لادٕ گٔیہِ۔ ضربہٕ برٲگۍ چھۄکھ لادٕ گٔیہِ۔ مُصیٖبتن میانہِ بابا زردٕ بارے۔ سہل چھُنہٕ عزادارو، زرٕ بارے چھُ۔ مگر ییٚمہِ ساتہٕ یہِ ضرب آو جناب زہرا، اَمہِ سۭتۍ کیٛاہ گوٚو؟ سپُد شہید شاہ محسن گوٚو ظُلمس تمام۔ دپان یُس یہِ ضرب لوٚگ جناب زہراہس، اَمہِ سۭتۍ گوٚو در بطنِ مادر جناب محسن شہید۔ مگر اتٕتۍ آیہِ جناب زینب، دوٚپُن أمِس پننہِ دٮ۪دِ، دوٚپنس، میٲنۍ دٮ۪د، مےٚ وَن ژٕ، ژےٚ کۭتیاہ ظُلم کٔرۍ ہا یِمو پننیو اُمتیو؟ دوٚپنس، مگر کوٗرۍ، ژٕ مہٕ کر یہِ کرٛیوٗٹھ سوال۔ بہٕ ٲسٕس 4 گھنٹن اتھ دربارس منٛز کھڑا، مگر مےٚ زردیومُت واقعی۔ مگر ژٕ روزہم تتھ کربلہٕ کِس، ییٚمہِ ساتہٕ ژےٚ کربلا بنی، پتہٕ شام نِنَے، 7 گٲنٛٹن تھاونَے ژےٚ کھڑا۔ مگر ییٚمہِ ساتہٕ دپان عزادارو یہِ ژھٹھ وٲژ کربلاہس منٛز، کیٛاہ سپُن اتہِ؟ آمے بہٕ حاجِ کرن۔ حاجِ کرن۔ در دلن تہٕ بیٚیہِ عزیزن کٔرِتھ سارنٕے جمع لیکھۍ وصیت نامہٕ، مگر امام حسین علیہ السلام والسلامن کیٛاہ کوٚر؟ از مےٚ جہاد مگر یِہوٚے پۄپھ وَنے ییٚمہِ ساتہٕ بُلٲیِتھ، دَپان، اگر حظ عزادارو، دَپان، اگر کُنہِ گَرَس منٛز کانٛہہ سفرَس نیرِ، عام سفرَس، یہِ چھُ اَنان گَرٕکِس زِٹھِس بُلٲیِتھ۔ مگر چوٗنٛکہِ دَپان اِمام حسین علیہ السلام ییٚمہِ ساتہٕ پانہٕ درٛاو، مگر اَتہِ اوس نہٕ زِٹھا بوٚڑا، مان ژٕ، دَپان، أمۍ کُس ووٚن؟ أمۍ ووٚن جنابِ زینب۔ یِتھ پٲٹھۍ مےٚ برونٛہہ کُن چھِ وَنان،